دوٚیِم کَتھ، ساروی پَتہٕ ییٚلہِ مےٚ وۄنۍ مطلب گاش آو، مطلب ییٚلہِ مےٚ مطلب علمُک گاش اللہ تعالیٰ ہَن دیُت، سۄ تربیت چھِ مےٚ پنٛنِس مُرشِدِ کٲمِل مولانا عبدالرشیٖد داوودی صاحب مدظلہ العالی۔ تٔمِس چھِ مےٚ تربیت، حالانکہِ مےٚ چھُنہٕ تِمن نِش پوٚرمُت ظٲہری طور کِہیٖنۍ، مگر الحمدللہ تِہنٛزن محفلن منٛز، پروگرامن منٛز تٔمۍ سٕنٛدۍ پروگرام اٹینڈ کٔرمٕتۍ، تٔمۍ بہٕ پننٮ۪ن پننٮ۪ن پروگرامن منٛز بنا وقار اِنوایٹ کوٚرمُت۔ الحمدللہ، تہٕ تُہُنٛدُے فیض چھُ مےٚ یہِ وٕنکیٚنس، یہِ چھُ مےٚ خیر تٔمۍ سُنٛدُے، پننِس مُرشِدِ کٲملہِ سُنٛدُے۔ تٔمۍ ہیوٚتُس بہٕ رزِ منٛز، تٔمۍ ہیوٚتُس بہٕ پننٮ۪ن مُریٖدن منٛز تھوونس شٲمِل۔ یہِ چھُ مےٚ بڑٕ فخر پانس پٮ۪ٹھ، الحمدللہ، کہِ میٲنِس کلس پٮ۪ٹھ چھُ سایے مولانا عبدالرشیٖد داوودی مدظلہ العالی۔ تہٕ بس باقٕے بیٚیہِ چھُ اُستاد تہِ اَسہِ یِوان حظ، یِمو تہِ کوٚر مطلب تربیت، یِمن نِش تہِ پوٚر مےٚ، حالانکہِ قرآن چھُنہٕ مےٚ تیوٗت حضرت پوٚرمُت کِہیٖنۍ، لیکن الحمدللہ میموری پاور چھِ مےٚ تیز۔ یہِ بہٕ مطلب بوزان اوسُس مطلب کانٛہہ آیت یا کانٛہہ خطاب، سُہ خطاب اوسُس بہٕ أتھی کران سۭتی ہُہ رِپیٖٹ۔ حضرت، علمہٕ کِس مٲدانَس کُن حضرت اوسُس بہٕ لۄکٹہِ پٮ۪ٹھَے، مگر مےٚ کٔرۍ لۄکٹہِ پٮ۪ٹھ واریاہ مراحل طے، یَتھ وَنو أسۍ کٲشِر پٲٹھۍ مۄژَر۔ مۄژَر، گۄڈٕ اوس نہٕ مےٚ یہِ تصوُر کینٛہہ، چوٗنٛکہِ شُرگی تہِ ٲس، تصوُر تہِ اوس نہٕ علمُک خاص کینٛہہ۔ تہٕ مگر الحمدللہ، یہِ لگ بگ 16 وُہٕرۍ چھُ عمرِ منٛز گوٚو مےٚ اَتھ علمَس کُن یہِ مطلبن اَتھ کُنَتھ۔ ییٚمہِ ساتَن داوودی صٲبنہِ کیسٹہٕ درٛایہِ، تُہۍ کٔرِو مطلب تَمہِ ساتہٕ پٮ۪ٹھ کٔرِو تُہۍ یاد، ییٚمہِ ساتَن میون مُرشِد کامِل فیٖلڈَس درٛاو، ییٚلہِ تِم یہِ ہسا یہِ اورٕ یورٕ پروگرامَن گٔے، تِمو کیسٹہٕ درٛایہِ تِہِنٛزٕ۔ مےٚ بوز تِمے کیٛاہ، مےٚ کوٚر نا گۄڈَے عرض کہِ مےٚ اوس میموری پاور یوٗت تیز۔ مےٚ چھُ آز تہِ، تُہۍ آیوٕ وٕنکٮ۪ن یوٚتَن، تُہۍ اگر بُہٕرۍ تہِ ؤنِو أسۍ کٕم چھِ، بہٕ وَنہٕ تۄہہِ یورَے ناو کیٛاہ چھُ، کَتہِ ٲسِو، کِتھ کٔنۍ سَمکھیوٕ۔ تہٕ میموری پاور چھِ مےٚ ماشاء اللہ تیز۔ تہٕ علمَس کُن گوٚوُس بہٕ 16 وُہٕرۍ پانہٕ پٮ۪ٹھ گٔے مےٚ اَتھ علمی سمندرَس منٛز ؤتھمٕتِس حضرت۔ تہٕ 31 اکتوبر 1993 چھُس بہٕ زامُت۔ تہٕ یہِ چھُ مےٚ وٕنکٮ۪ن 30 یا 31 یا 29 آسہِ، یُتُے آسہِ مےٚ وٕنکٮ۪نَس ایج۔ سۄ چھِ لۄکچار پٮ۪ٹھ کٔرمٕژ یِموٕے حضرت۔ تہٕ یۄس مےٚ نانۍ چھِ اَپارِ حالے حیات چھِ، سۄ اللہ تعالیٰ دِیٖنَس صحتِ کامِل، بیٚیہِ ایٖمانِ کامِل دِیٖنَکھ سارنٕے سان۔ بٔڈِ بَب چھُ یا مام چھُ، مامنہِ چھِ، یِمو چھِ الحمدللہ مےٚ تربیت کٔرمٕژ، پرؤرِش کٔرمٕژ حضرت۔ کہِ وۄنۍ آسہِ تُہُنٛد سوال، تَتھ دِمہٕ یورے جواب کہِ ماجہِ چھوا تۄہہِ پرؤرِش کٔرمٕژ کِنہٕ نہٕ؟ مےٚ ووٚن حضرت بے ادبی معاف، بہٕ کَرٕ ییٖژاہَن عرض کہِ مےٚ چھُنہٕ ماجہِ ہُنٛد شیر حظ چوٚمُت کِہیٖنۍ۔ نہ حظ کِہیٖنۍ نہٕ۔ بلکہِ بہٕ اوسُس لۄکٹُے اوسُس بہٕ قریٖباً قریٖباً گَرِکٮ۪ن ہِنٛدِ وَننہٕ مُطابِق کہِ ژےٚ نہ سا چھُتھ 3 ؤرِیَن کھیوٚمُت کِہیٖنۍ۔ پَتہٕ یۄس مےٚ یہِ نٲنۍ چھِ، أمِس چھُس بہٕ پَتہٕ بِسکوٗٹ پیٖنٛتٮ۪ن پٮ۪ٹھ، مِٹھایہِ پھَلٮ۪ن پٮ۪ٹھ، کھنٛڈ رَژھن پٮ۪ٹھ روٚچھمُت، پولمُت۔ تہٕ الحمدللہ کم کینٛژھا بَتہٕ میوٚنٛڈ چھُس بہٕ وٕنکیٚنَس کھٮ۪وان، الحمدللہ۔ تہٕ باقٕے مطلب یہِ پرؤرِش ورؤرِش چھِ مےٚ گَرِکیو تہِ کٔرمٕژ زبردست تربیت، تِمو تہِ اَصٕل تربیت کٔر۔ مےٚ چھُ مول تہِ الحمدللہ قرآن خانٕے۔ تہٕ بٲے تہِ چھِ قرآن خان۔ مےٚ چھِ أکِس بٲیِس حضرت، یُس ٲدۍ یوٚتَن آو تۄہہِ نِش، تٔمِس چھِ 18 پارٕ وٕنکیٚنَس لگ بگ حٲفظ۔ تہٕ بیٚنہِ تہِ چھِ الحمدللہ اَسہِ وٕنکیٚن قرآن پَران، تہٕ مامتٕرۍ بیٚنہِ تہِ چھِ، مامتٕرۍ بٲے سٲری چھِ الحمدللہ۔ أسۍ یہِ گَرٕ چھُ سورُے، یہِ گَرٕ تہِ میون گَرٕ تہِ دیٖندارٕے الحمدللہ۔ الحمدللہ کہِ بہٕ کَرٕ شُکُر پنٛنِس پانَس پٮ۪ٹھ، کَرٕ بہٕ فخر تہٕ کہِ بہٕ گوس دیٖندار گَرَس منٛز پٲدٕ اِنشاءاللہ۔ مےٚ چھُ فخر اَتھ پٮ۪ٹھ کہِ مےٚ چھُ ماتامال تہِ دیٖندارٕے تہٕ گَرٕ تہِ دیٖندارٕے ماشاء اللہ۔ تہٕ بیٚیہِ چھِ أسۍ ییٚتٮ۪ن أمِس ؤلیَس برونٛٹھ کَنہِ، ؤلی خۄدایَس برونٛٹھ کَنٮ۪تھ۔ تہٕ یِمہٕ یِہٕنٛز فیضان پوشِن، یِہٕنٛز عنایت پوشِن اَسہِ، یِمو کٔر مےٚ اَمہِ برونٛٹھ تہِ عنایت۔ کیٛازِ گۄڈٕ چھِ مےٚ سورُے مٲلِس ماجہِ، خۄدایَس تہٕ نبیَس پَتہٕ، مٲلِس ماجہِ پَتہٕ أمۍ سُنٛدُے عنایت۔ تہٕ تَمہِ پَتہٕ یۄس مےٚ وۄنۍ پرؤرِش کٔر، پرؤرِش کٔر مےٚ واریاہو۔ مگر بہٕ اوسُس ژوڈرِس منٛز تہِ اوسُس بہٕ، بٲدپوٗرِس منٛز تہِ اوسُس بہٕ، بیٚیہِ اوسُس بہٕ یَپٲرۍ حضرت۔